تۄہہِ چھُو پتہ، اسناونہٕ وِزِ گوٚو اسناوُن تہٕ ودناونہٕ وِزِ گوٚو ودناوُن۔ میون ناو چھُ غلام حسن مسکیٖن۔ تُہۍ ہیٚکوا مےٚ کانٛہہ سوال کٔرِتھ، ژےٚ کیٛازِ چھُ تھوٚمُت مسکیٖن ناو؟ اکھا ؤنِو، دٔپِو کیٛازِ چھُ تھوٚمُت؟ وَن سا۔ ویری گُڈ سوال۔ مسکیٖن چھُ مےٚ اَمہِ موٗجوٗب ناو تھوٚمُت نا۔ وٕچھ سا، بہٕ وَنَے اَکھ کَتھ، اگر بہٕ کُنہِ جایہِ پھَسہٕ وَسہٕ، ژٕ چھُکھ بَلان چوب زَن پیٚیہِ۔ ہو ترٛٲیِن حسن مسکیٖن یَلہٕ۔ یا بہٕ چھُس نہٕ کُنہِ ساتہٕ ہٮ۪کان وٲتِتھ نٮ۪مازِ منٛز، چھُنا تَتہِ چھُ مولوی دَپان، یا اللہ مسکیٖنَن یٲری، یا اللہ مسکیٖنَن یٲری، لاچارَن یٲری۔ گۄڈٕ چھُ میون نمبر وۄتھان۔ مگر گَرِ چھُنہٕ مےٚ تیوٗت چلان کینٛہہ، بہٕ وَنَے پوٚزُے، گَرِ چھُ خۄداے مارِ۔ تہٕ کیٛازِ گَرِ چھُ بدل ہوم منسٹر، تَتہِ ما چلہِ یہِ چالٲکی والٲکی۔ تہٕ بہٕ حظ گوس اَکہِ دۄہ، تُہۍ ما دٔپِو خۄدا رٔچھِنۍ یہِ پٲٹھۍ نہٕ کینٛہہ، بہٕ گوس اَکہِ دۄہ یہِ ہسا یہِ گاڑِ منٛز، بسہِ منٛز۔ اصل بسہِ منٛز، مےٚ چھُ انگریزی، اردوٗوَس منٛز گژھِ مےٚ کٲشرِس منٛز گٔنٛز پھیُر، مگر انگریزیَس منٛز نہٕ کینٛہہ۔ حضرت، اَتہِ آیہِ نیٚبرٕ کۄس تام سوٲریا موٚٹ۔ بہٕ چھُس ڈِسیٖجنس پٮ۪ٹھ بِہِتھ۔ مےٚ دوٚپ، ہتا بہٕ کِتھ پٲٹھۍ دَپہٕ أمِس انگریزی پٲٹھۍ اُکنُے پَکھ، یہِ چھُ کمالٕے۔ بہٕ درٛاس نٮ۪بر پَہن، مےٚ دوٚپُس، ڈِسیٖجن اُکنُے کھار۔ ہتا یہِ گٔے کھٔسِتھ، خۄدا مارِ، یہِ گٔے کھٔسِتھ۔ دوٚپُن، "What do you live?" مےٚ دوٚپُس، "بَنہٕ مۄکلو، وۄنۍ چھِ ہیٚرِ لِوان۔" ہتا أمِس گٔے لڑکا، أمۍ دوٚپ، یہِ چھُ، دوٚپُن، "یہِ زانہِ انگریزی، زانہِ، خۄدا مارِ۔" تہٕ اَسہِ چھُ ہیوٚچھمُت ییٚتہِ کٔشیٖرِ منٛز thank you تہٕ سوری۔ تۄہہِ ما ووٚنوٕ یہِ کیٛاہ؟ لوٚگ کٲنٛسہِ زیٖر، سوری۔ دیُت کٲنٛسہِ، thank you. دَپان حظ، بَسہِ منٛز اوس اَکہِ دۄہ سوٲریا اَکھ، عام چھِ سانہِ ماجہِ بیٚنہِ کورِ آسان، یِمَن آسہِ تِم سکارف سٲڑِتھ۔ بٕڈٕ اوس کھٮ۪وان کَڑٕ، ہُمۍ کوٚر ساڑِ یی، کَڑٕ پیوٚو ؤسۍ۔ دوٚپنَس، سوری۔ دوٚپنَس، اَدٕ کیٛاہ اورُے پیوٚوا؟ سُہ اوس اورُے پیوٚو۔ دوٚپنَس، وَٹ۔ دوٚپنَس، کَلہٕ چون، اَدٕ کیٛاہ وَٹہٕ؟ ہتا یار، بہٕ گوس پریشان، گژھٕ نا۔ برونٛٹھ حظ ٲس، مےٚ ووٚن واریاہو اَکہِ دۄہ حسن مسکیٖن، ہتا تِم دۄہَے ٹھَر وَران۔ چانہِ زِندگی منٛز چھا کانٛہہ واقعہ گوٚمُت؟ دوٚپمَس، آ، واے not, کیٛازِ نہٕ؟ ہتا یارا، مےٚ کیٛاہ اوس کَرُن؟ آ، چَنل ڈَلان۔ کُنہِ ساتہٕ چھُ مےٚ گژھان کار اورٕ یورٕ، اَلہِ بُزرگی بیٚیہِ کیٛاہ۔ حضرت، بہٕ حظ چھُس اَکہِ دۄہ یِتھَے پٲٹھۍ گاڑِ منٛز، مےٚ ووٚن یارو دوستو، دوٚپُکھ، "ہتا تَلہٕ ژٕ چھُکھ دَپان أسۍ چھِ دۄہَے لاگان ڈرامہ، آز لاگ۔" مےٚ چھُ لٲگِتھ پٮ۪نٛٹا وٮ۪نٛٹا قمیٖضا، بہٕ چھُس زبردست، ہتا خطرناک، بہٕ چھُس بَڑٕ ہیٖرو، ہیٖرو۔ اما کلنر چھُ پکان کِراے منٛگہِ نا۔ مےٚ دوٚپ، ہے، وۄنۍ کۄس چَنل؟ ییٚلہِ یہِ کلنر آو، دوٚپُن، ہے، وَلہٕ حظ۔ مےٚ دوٚپ، اَتٮ۪ن ٲس بٔڑ اَکھ سرٛنٛدِج بِہِتھ۔ دوٚپُن، نَتہٕ کُس جوان مگر چور۔ اگر یہِ پَتہٕ بوزِ، یہِ پھٕٹرایہِ مےٚ لڑکانہِ۔ حضرت، مےٚ کٔر کٲم تہٕ دوٚپُن، ہے، دیُت کِراے۔ دوٚپُن، ڈرٛیورَن چھُے دَپان، خۄدا کَری بٔڑ یٲری۔ اما مےٚ روٗد نہٕ یادٕے، گٲڑۍ چھِ پَکان، أسۍ وٲتۍ وَنہٕ پوٗ، پٔتۍ کِنۍ آیہِ پُلیٖس گٲڑۍ، أمۍ کوٚڑ ٹی ٹی۔ مےٚ چھُنہٕ یادٕے، بہٕ چھُس چور۔ مےٚ دوٚپ، ہتا، ییٖتِس کالَس رَٹناوَکھ۔ ڈرٛیورَن دوٚپ، ہتا، ژٕ اوسُکھ چور۔ مےٚ دوٚپُس، مےٚ آیہِ وۄنۍ زبان۔ مطلب، بہٕ وَنَے اَکھ کَتھ، مےٚ سۭتۍ گٔے یِم واریاہ واقعہ۔ بیٛاکھ اوس، آے، تُہۍ دٔپِو، حسن مسکیٖن کم ٹَر چھُ وَنان۔ ییٚلہِ بہٕ نیرٕ، پَتہٕ دٔپِو تُہۍ واپَس، مگر کیٛاہ پَتہ۔ اَکہِ دۄہ آسہٕ لٔڑی زٕ، جان خۄدایَن تھامژٕ، یِمَے چھِ۔ اَکھ چھُ یورٕ، بیٛاکھ چھُ یورٕ، منٛزَس چھُ بُزرگا۔ اَکھ لٔڑکی چھِ وَنان بیٚیِس لٔڑکی، "ہَتٕے، ژٕ کیٛازِ نہٕ خانٛدرا وانٛدرا کران؟" دوٚپُن، "ہَتہٕ بہٕ ہَے کَرٕ، مگر تٔمِس گوٚژھ رۄپیہِ 1.5 لَچھ آسُن تنخواہ۔ چھُ واریاہ آیٹم چھُنا؟" ہُہ ووٚتھُس، دوٚپمَس، "نَے، 90ن پٮ۪ٹھ تہِ؟" دوٚپمَس، "آ، 90 تہِ چھُ ٹھیٖک۔" ہُہ نہ، 90 زَن، تٔمِس زَن ٲس 80۔ بُڈٕ ووٚتھُس تھوٚد، دوٚپمَس، "ییٚلہِ 30ن پٮ۪ٹھ واتی، مےٚ کٔرۍزِ ہُشار۔" مطلب، کار۔ ؤلِو۔ دَپان نظر چٲنۍ مےٚ کُن روٗزتن یا مت روٗزتن، ژےٚ کُن میون سر روزِ خم ٹاٹھیارو۔ ہتا ژےٚ چھُے جان بازُن قسم، ژٕ چھُکھ بامبریومُت خبر کور کُن لاران۔ ژےٚ ما پتہ چشمو کانٛہہ ما چھُ خوٗنہِ جگر ہاران۔ برٛم دی ساقی نٔشرٲیِتھٕے گوم، چنہٕ روٚس پیالہٕ گوم خٲلی لو۔ برٛم دِتھ ساقی، ساقی نٔشرٲیِتھٕے گوم، چنہٕ روٚس پیالہٕ گوم خٲلی لو۔ اتھ ویسریوم شاید ؤسۍ پیوم، چنہٕ روٚس پیالہٕ گوم خٲلی لو۔ دم ییٚلہِ سورُے ونہٕ یارٕ ژےٚ کیٛاہ پھوری، اَڈٕ وتی نوٚو یار ژٔلِتھ گوم، چنہٕ روٚس پیالہٕ گوم خٲلی لو۔